ییٚمہِ ساتہٕ نہٕ کُشادگی ہُنٛد معاملہٕ ووت، تَمہِ ساتہٕ تہِ اوس سیدنا عثمان غنی۔ آ، تَمہِ ساتہٕ چھُ فرماوان رسول اللہ صلی اللہ علیہ وسلم فرماوان، یُس حض مسجد نبویَس کُشاد کرِ، تٔمِس دِمہٕ بہٕ جنتس منٛز کُشاد۔ مگر یہِ چھُنہٕ عثمان غنیَس خٲطرٕ یوت، یہِ چھُ قیامت کِس صُبحس تام۔ یِم تہِ مسجد بناوان، یِم تہِ مسجد کُشاد کران، تِمن آسہِ جنتس منٛز جاے نصیب۔ اور کوتاہ بہتر چھُ سُہ انسان، کوتاہ عظیم چھُ سُہ انسان، ییٚمۍ مسجد منٛز اکھ جاے نماز أنۍ اور اتھ جاے نماز پٮ۪ٹھ چھُ اکھ شخص نماز پران اور ییٚمہِ سۭتۍ پونٛسو سۭتۍ یہِ مسجد بناونہٕ آیہِ، یہِ جاے نماز اننہٕ آیہِ، أمِس کۭتیاہ درجات؟ اکھ شخص چھُ مسجد منٛز اکھ صف انان میٹِنگ، اتھ پٮ۪ٹھ کۭتیاہ چھِ نماز پران تہٕ کۭتیاہ ہیٚکہِ کوتاہ پران؟ ثواب کٔمِس چھُ جٲری؟ اکھ شخص چھُ مسجدِ اکھ سیٖر انان پننیو پونٛسو، پننہِ خزانہٕ منٛز۔ اکھ سیٖر یا اکھ سیرِ گٲڑۍ، اکھ سیٖمنٹ بوہٕرۍ، اکھ سیٖمنٹ گٲڑۍ، امہِ سۭتۍ چھِ مسجد بنان۔ اور یہِ مسجد کۭتِس کالس روزِ؟ تیٖتِس کالس چھُ أمِس ثواب۔ یہِ کیُتھ خزانہٕ چھُ؟ یہِ کیُتھ بینک چھُ؟ مگر گژھِ یقیٖن آسُن۔ اگر یقیٖن اوسُس، آ، یہِ چھُ مےٚ موٗجوٗد، یہِ چھُ مےٚ چالوٗ، یہِ ثواب چھُ مےٚ چالوٗ، اگر یقیٖن محکم أکِس بندس آسہِ، اور یہِ چھُ یقیٖناً، اور واقعی کانٛہہ بندٕ کٕہٕنۍ تہِ روزِ نہٕ دوٗر۔ ہر کانٛہہ کرِ کوٗشِش، سخنے قدمے درہمے یتھ منٛز پاکس مدد۔ انشاءاللہ۔ تہٕ مےٚ چھِ آز پوٗرٕ اُمید انشاءاللہ، یِمن تہِ ٲس پوٗرٕ اُمید۔ پوٗرٕ چھِ مےٚ اُمید، چوٗنٛکہِ ٹایم چھُ وۄنۍ واریاہ کم، وۄنۍ ووت ٹایم اَسہِ۔ تہٕ مےٚ چھِ پوٗرٕ اُمید انشاءاللہ الرحمن، آز کٔرِو تُہۍ میٲنِس وننس پٮ۪ٹھ غور۔ انشاءاللہ الرحمن۔ چوٗنٛکہِ جامعس پٮ۪ٹھ چھِ یِم خطبہٕ چلان، انشاءاللہ اتھ پٮ۪ٹھ تہِ کرٕ بہٕ بیٚیہِ تہِ کوٗشِش انشاءاللہ۔ تہٕ اور جامعس پٮ۪ٹھ تہِ کرناو انشاءاللہ تۄہہِ مدد، ییٚمہِ ساتہٕ تُہۍ ارادٕ کٔرِو ییٚمیُک انشاءاللہ۔ تہٕ مگر کوٗشِش بہٕ وٕنکیٚن خصوٗصی طور تۄہہِ بستی والٮ۪ن ونان، تہٕ یتھ کٔرِو تُہۍ سخنے قدمے درہمے مدد، ییٚمِس ییٚمہِ طریٖقہٕ کانٛہہ کوٗشِش گژھِ، سُہ کٔرِنۍ یتھ منٛز پاکس مدد۔ اللہ تعالیٰ کرِ سٲنۍ خانہ آباد۔ تہٕ معزز سامعیٖن ناظریٖن، تِکیازِ اللہ تعالیٰ فرماوان، "انما یعمر مساجد اللہ من آمن باللہ والیوم الاخر"، بے شک چھِ مسجد اللہ تعالیٰ سٕنٛدۍ گرٕ تِمے لُکھ کران آباد، یِمن یقیٖن آسہِ خدایس تہٕ بیٚیہِ قیامت کِس۔ اگر پٔزۍ پٲٹھۍ سٲری چھا انشاءاللہ یقیٖن وٲلۍ؟ خدا چھُ اکھ، چھا سٲری؟ بے شک خدا چھُ اکھ۔ اور سون نبی چھُ محمد رسول اللہ۔ اور اسہِ چھُ مرنہٕ پتہٕ بیٚیہِ قیامتٕکۍ دۄہ کھڑا گژھُن۔ سارنٕے چھُنا یقیٖن؟ سٲری چھِنا مومِن أسۍ انشاءاللہ؟ بے شک چھِ مومِن۔ اور أسۍ روزو نہٕ ییٚمہِ کامہِ نِش انشاءاللہ پتھ، تِکیازِ مسجد بناوو أسۍ، مسجد بناوُن چھُ اسلامٕچ شان۔ اور امہِ پتہٕ مسجد آباد کرٕنۍ، آباد چھُ اکی طریٖقہٕ کرنہٕ أسۍ۔ اکھ آبٲدی گٔے مسجد بناوو، سہوٗلت تھاوو، نمازن خٲطرٕ کرو سہوٗلیت مہیا۔ مگر دوٚیِم، امہِ پتہٕ ییٚلہِ مسجد بناوو أسۍ، امہِ پتہٕ گژھِ نہٕ سٲنۍ مسجد خٲلی روزٕنۍ۔ یہِ گوٚو دوٚیِم چیٖز۔ اور اتھ آباد کرنس منٛز چھُ سُہ شخص تہِ یِوان، اگر مسجد بنٲیِتھ آسہِ، اکھ شخص نیرِ یہِ کرِ تجدیٖد۔ یعنی اگر میٹنگ آسٮ۪س مۄکلیمٕژ، میٹنگ انٮ۪س۔ اگر سیمنٹ آسہِ ووٚتھمُت، سیمنٹ کرٮ۪س۔ اگر رنگ آسہِ ووٚتھمُت، رنگ کرٮ۪س۔ اگر فین آسہِ خراب گوٚمُت، فین لاگٮ۪س۔ مسجد تھٲے پنٕنۍ، مگر تجدیٖد کٔرِتھ۔ یہِ تہِ چھُ یِوان اتھ منٛز۔ امہِ آیتُک مصداق چھُ سُہ شخص تہِ بنان۔ انما یعمر مساجد اللہ من آمن باللہ والیوم الاخر۔ ییٚمہِ ساتہٕ یہِ آیت نٲزِل گٔے، سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ، یہِ سوزان پننٮ۪ن پونٛسن چھُ انان تیٖل۔ کیٛاہ چھُ انان؟ تیٖل چھُ انان پننٮ۪ن پونٛسن۔ سُہ چھُ سوزان بیت المقدس۔ دپان چھُ، امہِ سۭتۍ کٔرِو تِم ژٲنٛگۍ روشن، یِم بیت المقدسس روشن چھِ کران۔ یعنی تِمن ژانٛگٮ۪ن تیٖل لگان اوس، تہِ سوٗزمُت۔ یعنی مسجد اگر لایٹ لاگو گوٚو، امہِ اندر چھُ سُہ تہِ مراد، یُس مسجد لایٹ لاگہِ، سُہ تہِ چھُ سُے لاگان، مسجد چھُ پاور سُے لاگان، مسجد چھُ لایٹ سُے لاگان، ییٚمِس ایمان آسہِ خدایس تہٕ بیٚیہِ قیامت کِس۔ اللہ تعالیٰ دِیِن ؤنِتھ عمل کرُن۔ یا اللہ، از کر سانٮ۪ن گۄنہن، از کر سانٮ۪ن حالن پٮ۪ٹھ۔ یا اللہ، یہِ کینٛژھا ووٚن، یا اللہ، یہِ کر پننہِ بارگاہہِ۔ یا اللہ، یہِ کینٛژھا موٚنگ، یا اللہ، تہِ کر عطا۔